ناظریٖن آداب، نیوز 18 کشمیٖرَس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیٖس ماگرے۔ آز کرو أسۍ کتھ سمارٹ بسن پٮ۪ٹھ کہِ یِم سمارٹ بس چھِ تِم گژھن ییٚتہِ وۄنۍ چالوٗ، تَمہِ سۭتۍ پیٚیہِ پبلک ٹرانسپورٹس منٛز یی واریاہ چینج۔ اَسہِ سۭتۍ چھِ SMC commissioner Aamir Athar Khan, یِمن نِش کرو زاننٕچ کوٗشِش کہِ کۭژاہ فرق پیٚیہِ یِمو سمارٹ بسو سۭتۍ۔ اَمہِ سۭتۍ پیٚیہِ واریاہ فرق۔ 100 بسہٕ چھُ، یوٗ نو، شہرٕ خٲطرٕ واریاہ، یِم تہِ اَسہِ سرینگرَس منٛز روٗٹ چھِ یا سرینگرٕ نٮ۪بر روٗٹ چھِ، سرینگر کے پیریفری میں ہیں، اَسہِ کٔرۍ یِم سٲری میپ، اس کی ایک ڈیٹیل اسٹڈی ہم نے کی ہے۔ تَتھ چھِ أسۍ وَنان انٹیگریٹڈ پبلک ٹرانسپورٹ سسٹم، جس کے تَتھ منٛز چھِ پرٛٮ۪تھ روٗٹَس پٮ۪ٹھ کۭتیٛاہ پیسنجر چھِ، کۭژ پاپولیشن چھِ یۄس اَتھ، یِمن یہِ روٗٹ چھُ، پٔرٹِکیوٗلر روٗٹ کیٹر کران۔ تَتھ بیسَس پٮ۪ٹھ کٔر اَسہِ یہِ پوٗرٕ روٗٹ میپِنگ کہِ کَپٲرۍ کَپٲرۍ پَکن یِم بسہٕ۔ بسہٕ چھِ دۄیو قٕسمٕچ بسہٕ چھِ، کینٛہہ بسہٕ چھِ یِم زَن 9 میٖٹر بسہٕ چھِ، کینٛہہ چھِ 12 میٖٹر بسہٕ۔ 9 میٖٹر بسہٕ چھِ آسان لۄکچہِ بسہٕ، ان کی لینتھ تھوڑی چھوٹی ہوتی ہے، تِم چھِ بَڑٕ کمفرٹیبلی سٲنِس ڈاوُن ٹاوُن یا اولڈ سٹی میں، ان کے میں ہے، وہ آرام سے وہاں چل سکتی ہیں، تِم پَکان تَپٲرۍ تہِ۔ کینٛہہ یِم 12 میٖٹر بسہٕ چھِ، تِم پَکان اَسہِ تِمن روٗٹن پٮ۪ٹھ یَپٲرۍ سڑکن ہٕنٛز وِڈتھ چھِ، پراپر وِڈتھ تھوڑی سی بڑی ہے، یا یِم زَن بارہمولہ یا اننت ناگ میجر اَسہِ ٹاوُن چھِ سرینگرَس سۭتۍ کنیکٹ گژھان، تِمن سۭتۍ گژھان تِم کنیکٹ۔ یِمو سۭتۍ گژھِ واریاہ زیادٕ جو اِمپروٗمٮ۪نٛٹ شہرَس منٛز پبلک ٹرانسپورٹَس۔ آز چھُ، اَکھ وقت اوس، اَسہِ اوس آسان واریاہ بسہٕ شہرَس منٛز، بسو پٮ۪ٹھ گٔے أسۍ شِفٹ یِمَن جو ہے میٹاڈورَن کُن۔ وٕنکیٚس چھُ پیرا ٹرانزِٹ، یِم لۄکٕٹۍ ٹاٹا سومو چھِ آسان، یا اکثر بیشتر لُکھ چھِ یوٗز کران پَنٕنۍ پرٛایویٹ گٲڑۍ۔ سو آیڈیا چھُ یہِ کہِ لُکھ گژھن پرٛایویٹ گٲڑۍ گرِ تھاوٕنۍ تہٕ پبلک ٹرانسپورٹ یوٗز کَرُن۔ اَسہِ چھُ، مےٚ باسان، ساروی کھۄتہٕ بوٚڑ مسلہٕ آسان ٹریفک کنجیشنُک۔ ٹریفک کنجیشنَس چھُ اکھ بوٚڑ وجہ آسان، تِکیٛازِ شہرَس منٛز چھُنہٕ پبلک ٹرانسپورٹٕچ ویوستھا، پبلک ٹرانسپورٹُک سسٹم پراپر کینٛہہ۔ یہِ چھُ جنرلی یِوان ماننہٕ، اگر بٔڑ اکھ بس چھِ، أکِس بسہِ منٛز ییٖتۍ لُکھ چھِ ہٮ۪کان ٹرانسپورٹ گٔژھِتھ، ییٖژاہ ہٮ۪کان ٹرٛیول کٔرِتھ، تیٖتۍ چھِ کم سے کم 20 یا 25 لۄکچن گاڑٮ۪ن منٛز گژھان۔ سو نیچرلی جب آپ کے پاس چاہے میٹرو کا سسٹم ہو یا بسز کا سسٹم ہو، you are able to cater to more people. تو روڈز پہ جو گاڑیوں کی ڈینسٹی ہے وہ کم ہو جاتی ہے، کنجیشن بھی کم ہو جاتی ہے، لوگوں کے لیے افورڈیبل سسٹم بھی بنتا ہے۔ نٔیِس تہٕ پرٛٲنِس سسٹمس منٛز کیٛاہ چھُ؟ واریاہ فرق، واریاہ فرق۔ سب سے یۄس گۄڈٕنِچ ڈِفرنس چھِ، یِم چھِ اِلیکٹرک بسز۔ نو، یِم باقٕے اَسہِ ڈیٖزل بسہٕ آسان چھِ، تِم چھِ پولیوٗٹِنٛگ۔ نو، سرینگر شہرٕچ یۄس اِکو سسٹم یا اِکالجی ییٚتِچ چھِ، اَتھ منٛز چھُ واریاہ ضروٗری کہِ اَسہِ آسہِ اِکو فرٛٮ۪نٛڈلی سسٹینیبل ٹرانسپورٹ۔ یِم چھِ electric buses. So electric buses, no pollution, اس میں سے کوئی آلودگی وغیرہ نہیں نکلتی ہے، پراپرلی ڈیزائنڈ ہوتی ہیں۔ تہٕ پٔتمیو 5-10 ؤریو پٮ۪ٹھ ییٚمہِ حساب ٹیکنالوجی اِمپروٗو گٔے، چاہے سۄ اِلیکٹرک سٹوریجَس منٛز گٔے یا ٹرانسپورٹَس منٛز گٔے، تَمہِ سۭتۍ بڑے وۄنۍ اِلیکٹرک بسن ہٕنٛز ریلایبلٹی تہِ واریاہ زیادٕ۔ سو سب سے پہلے مجھے لگتا ہے یہ۔ دوسرا، یۄس زَن بس چھِ، اَمِچ سپیسفکیشن چھِ واریاہ ایڈوانسڈ۔ یہِ بس چھُ، اَتھ منٛز چھُ ہیٖٹِنٛگ سسٹم تہِ، اَتھ منٛز چھُ اییر کنڈیشن سسٹم تہِ، یِم اَتھ سِٹِنٛگ سپیس چھُ، سۄ تہِ چھِ واریاہ پراپرلی آمٕژ تھاونہٕ۔ یِتھَے کٔنۍ چھُ پرٛٮ۪تھ بسہِ منٛز چھُ CCTV cameras, یِم زَن لایِو رِیَل ٹایم بیسَس پٮ۪ٹھ کمانڈ کنٹرول سینٹرَس منٛز وٕچھنہٕ چھِ یِوان۔ یۄس نارملی ٹِکیٹ سسٹم چھُنہٕ أسۍ یَژھان یوٗز کَرُن کینٛہہ، یِتھ کٔنۍ کنڈکٹر چھُ دِوان ٹِکیٹ، کاٹتا ہے، پھر وہ پیسے لے لیتا ہے، اس طریقے سے۔ اس میں ایک technology based tap in tap out کا سسٹم ہے۔ پرٛٮ۪تھ کانٛہہ شخص ہیٚکہِ پَنُن اَکھ کارڈ تھٲوِتھ، یِتھ کٔنۍ میٹروَس منٛز چھُ کارڈ آسان، تَتھ چھِ أسۍ وَنان نیشنل کامن موبلٹی کارڈ۔ سُہ ہیٚکِو تُہۍ پَتہٕ جیٚمہِ تہِ یوٗز کٔرِتھ، سُہ ہیٚکِو تُہۍ پَتہٕ دِلہِ تہِ یوٗز کٔرِتھ۔ یُس کارڈ تُہۍ دِلہِ چھِو یوٗز کَران، سُہ ہیٚکِو تُہۍ ییٚتہِ کِس یا مُمبیہِ ہِنٛدِس بس سسٹمس منٛز تہِ یوٗز کٔرِتھ۔ تو وہی سسٹم اس میں بھی ہے کہ ٹیپ ان ٹیپ آؤٹ آپ کر سکتے ہیں۔ اور مجھے لگتا ہے وٕچھان کہِ یِم فیمیل پیسنجر اَسہِ ییٚتہِ چھِ، تِمن چھِ اکثر روزان شکایت کہِ واریاہ پرابلم چھِ تِمن گژھان پبلک ٹرانسپورٹس منٛز، تہٕ تِمن خٲطرٕ کیٛاہ چھُ یِمن بسن؟ بسن منٛز تہِ، یِتھ کٔنۍ مےٚ ووٚن، سب سے امپارٹنٹ چیٖز ہے، یِمن بسن منٛز چھِ کینٛہہ سپیس ڈیزگنیٹڈ فار لیڈیٖز۔ اسی کے ساتھ پرٛٮ۪تھ کُنہِ بسہِ چھُ اکھ CCTV camera لٔگِتھ، یُس زن رِیَل ٹایمس منٛز چھُ آسان۔ یہِ چھُنہٕ اَمی ہوت خٲطرٕ کینٛہہ، CCTV چھُ لٔگِتھ، کُنہِ ساتہٕ پیٚیہِ ضروٗرت اَمہِ چہِ فُٹیجٕچ۔ No, this CCTV is there. یہِ چھُ رِیَل ٹایمس منٛز کمانڈ اینڈ کنٹرول سینٹرس منٛز نفر آسان بِہِتھ، جو اس کو مانیٹر کرتے ہیں پورے ٹائم بس کو۔ کانٛہہ تہِ اگر، جو safety point of view, it is taken care of. So مجھے لگتا ہے، بیٚیہِ چھُ خاص طور پر ییٚمہِ ساتہٕ کُنہِ تہِ شہرس منٛز ییٚلہِ نہٕ پبلک ٹرانسپورٹ صحیح چھُ آسان کینٛہہ، ساروی کھۄتہٕ زیادٕ چھُ سفر سانہِ ماجہِ بیٚنہِ کران، کیونکہ گاڑی میں چڑھنے کی جگہ نہیں ہوتی ہے، سیٹ بیٹھنے کی نہیں ہوتی ہے، ٹائم پہ گاڑی نہیں ملتی ہے، تَتھ منٛز چھُنہٕ کانٛہہ سیفٹی ہُنٛد کانٛہہ ایلِمنٹٕے آسان۔ تِتھَے کٔنۍ یَتھ منٛز چھُ پرٛٮ۪تھ گاڑِ منٛز پراپر اَسہِ ٹیکنِکل اسسٹنٹ تہِ آسان، یُس زَن ییٚمِس کامہِ چھِ لُکَن مدد تہِ کَرُن، پلس یہِ تہِ انشور کَرُن کہِ گاڑِ منٛز آسہِ پراپر سیفٹی۔ CCTV چھُ، تَمہِ سۭتۍ چھُ آز بہت زیادہ I think CCTV does phenomenal job when it comes to safety. بیٚیہِ چھُ اَکھ چیٖز گوٚو أسۍ مٔشِتھ وَنُن، مےٚ باسان یُس زَن ساروی کھۄتہٕ اِمپاٹنٛٹ چیٖز یَتھ نٔیِس سٲنِس ماڈلَس منٛز چھُ، اَسہِ چھَنہٕ بَسہٕ ہیٚژمَژٕ کینٛہہ۔ پرٛٲنِس سِسٹَمَس منٛز اوس گژھان کٲم، چاہے ٹرٛانسپوٹ ڈِپارٹمٮ۪نٛٹ یا بدل کانٛہہ ڈِپارٹمٮ۪نٛٹ، تِم ٲسۍ بَسہٕ ہٮ۪وان، پَتہٕ ٲسۍ تِم پانہٕ تِم آپریٹ کَران، چلاوان۔ کُنہِ ساتہٕ چھُ یہِ تہِ گژھان، بَس أنۍ، بَس گٔے خراب، بَس چھَنہٕ گژھان ٹھیٖک کینٛہہ، یہِ چھُ روزان لایبِلِٹی یاڈَس منٛز۔ یَتھ سِسٹَمَس منٛز، اَتھ چھِ أسۍ وَنان GCC model, gross cost contract. یہاں پہ you don't buy the bus، تُہۍ چھِو نہٕ بَس ہٮ۪وان کینٛہہ، تُہۍ چھِو بَسہِ ہٕنٛز سٔروِس ہٮ۪وان۔ سو یہِ ٹٮ۪نڈَر اوس اَسہِ یِتھ کٔنۍ کوٚرمُت کہِ اَسہِ ہسا چھِ 12 ؤرِیَن خٲطرٕ سرینگر شہرَس منٛز 100 بَسہٕ چلاونہِ۔ Now آپ کو کوٹ کرنا ہے پر بس پر کلومیٹر کہ آپ کتنا لوگے۔ سو بَس چلاوٕنۍ، بَسہِ ہٕنٛز مینٹیننس، بَسہِ منٛز ڈرایور، یہِ چھِ سٲرٕے ریسپانسبلٹی تٔمِس کمپنی ہٕنٛز۔ سو سرینگر تہٕ جامع یہِ کنٹریکٹ چھُ ٹاٹا موٹرسس۔ سو بس بنانی ان کا کام ہے، بس کو جو ہے پوری اس کی ٹیسٹنگ، بس میں ڈرائیور انسٹال کرنا، اس کا IT set up install کرنا، یہِ چھُ سورُے ذمہٕ دٲری تِہٕنٛز۔ پتہٕ یہِ بس کپٲرۍ چھِ پکناوٕنۍ، یہ ہم ان کو کہتے ہیں، کس فریکوینسی کے ساتھ، کمہِ روٹ سان چھِ یہِ بس چلاوٕنۍ، وہ بس ان کو چلانی ہے۔ منیمم ہر کوئی بس 200 کلومیٹر ایک دن میں چلنی ہے۔ اب وۄنۍ اگر نہٕ بس چلے تو Tata will not get any money. سو ٹاٹا کو پیسہ ملے گا بس چلانے پہ۔ سو اگر بس خراب ہے تو ٹاٹا کی خراب ہے، بس میں ڈرائیور ٹائم پہ نہیں کرتا ہے تو اس پہ بھی پینلٹی ہے۔ سو اگلے 12 سال تک یہ بسز ان کو چلانی ہے۔ تو اس ایشو بوٗزتو تُہۍ، جو پیسہ اپ فرنٹ خریدنے میں لگ جاتا تھا، وہ پیسہ انیشلی نہیں جائے گا، وہ پیسہ ان کو 12 سال میں جائے گا۔ سو اگر کبھی بھی بس نہیں چلتی ہے، they will not be paid. جتنی بس چلے گی، اتنا ہی پیمنٹ ان کو ہر، جو ہے، جو اس کا ایک سسٹم ہے، ویکلی یا منتھلی بیسس پہ، وہ پیسہ ان کو چلے گا۔ بجلی کا دقت ہے، that is their problem. بجلی فیس بھرنا ہے، وہ ٹاٹا کو بجلی فیس بھرنا ہے۔ So we need purely service، جس کو ہم ایک بہتر طریقے سے لوگوں تک پہنچانا چاہتے ہیں۔ یِم ٲسۍ SMC commissioner Aamir اطہر، یِہُنٛد وَنُن چھُ کہِ سمارٹ یِم بسہٕ چھِ، ییٚلہِ یِم شروٗع گژھن تہٕ واریاہ فٲیدٕ یی اَمہِ سۭتۍ لُکن، تہٕ یۄس ییٚتہِ لُکن پریشٲنی چھِ پبلک ٹرانسپورٹس منٛز، چھِ أسۍ اکثر وٕچھان کہِ لُکن ہٕنٛز شکایت چھِ روزان کہِ پبلک ٹرانسپورٹٕچ چھِ کمی، تہٕ سۄ گژھِ دوٗر تہٕ لُکن واتہِ واریاہ آسٲیِش اَمہِ سۭتۍ۔ فیروز وانیَس سۭتۍ چھُس بہٕ رئیس ماگرے، نیٹ ورک 18 خٲطرٕ سرینگرٕ پٮ۪ٹھ۔ نیوز 18 جموں کشمیر لداخ ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھِ أسۍ ماگمس منٛز، ییٚتہِ یِم تہِ اَسہِ جسمٲنی طور خاص نوجوان چھِ، چاہے تِم کورِ چھِ، لڑکہٕ چھِ یا بُزرگ شخص چھِ، یِمن منٛز سرکارن چھُ مُختٔلِف سکیٖمو تعارف کٔرمٕژ۔ تِمو سکیٖمو تحت چھِ یِمن یِوان سکوٗٹی فراہم کرنہٕ۔ تہٕ آز چھِ سُے سلسلہٕ وٕنکیٚس مےٚ پٔتۍ کِنۍ تُہۍ وٕچھان چھِو ییٚتہِ آز یِتھ پٲٹھۍ یہِ پروسیس اکھ چلان چھِ ڈسٹرکٹ بارہمولہٕچ۔ مُختٔلِف یِم تہِ جسمٲنی طور خاص نوجوان چھِ یا لوٗکھ چھِ، تِمن چھِ یِم سکوٗٹی فراہم یِوان کرنہٕ، یَتھ منٛز پتھ کُن تہِ آیہِ ڈسٹرکٹ بارہمولہس منٛز 474 سکوٗٹی فراہم کرنہٕ۔ تہٕ تٔتھۍ سلسلہٕ کہِ کڑی تحت چھِ آز ییٚتہِ یِوان باضٲبطہٕ یِن آز تقریباً 74، یعنی نوجوانن یِن، تَتھ منٛز مستوٗرات چھِ، بُزرگ چھِ، لۄکٕٹۍ بچہِ چھِ، تہٕ تِمن یِن یِم سکوٗٹی فراہم کرنہٕ، یِتھ پٲٹھۍ ہٮ۪کن تِم اورٕ یورٕ پٔکِتھ۔ اوٚتانۍ اگر تِمن مُشکِلات ٲسۍ درپیش گژھان، تِم ٲسۍ ڈِپٮ۪نٛڈ روزان اکھ أکِس پٮ۪ٹھ، تِمن اوس اورٕ یورٕ پٮ۪وان پکنس منٛز دِقت گژھان۔ تہٕ آز سۄ دِقت کٔرٕکھ تِمن ختم، تہٕ آز ہٮ۪کن تِم یِمن سکوٗٹیَن پٮ۪ٹھ پانے اورٕ یورٕ پنٕنۍ کٲم تہِ کٔرِتھ، اورٕ یورٕ گٔژھِتھ تہِ۔ یَتھ منٛز چھِ تِم تہِ اَسہِ جسمٲنی طور خاص نفر، یِم پنُن روزگار پانے کماوان چھِ، تہٕ تِم چھِ پنٕنۍ کٲم کاج تہِ کران۔ اوٚتانۍ ٲس دِقت گژھان، تہٕ وۄنۍ گژھِ تِمن سۄ دِقت ختم۔ تہٕ یَتھ منٛز سرکارٕچ مُختٔلِف، یعنی مُتعارف کردٕ یِم سکیٖمہٕ چھِ سرکارن تھایمَژٕ چھِ، تِمن چھِ ییٖتٮ۪ن یِم جسمٲنی طور خاص نوجوان چھِ آسان، اَسہِ لوٗکھ آسان چھِ، اَسہِ افراد آسان چھِ، تِمن پزِ یِمن ہُنٛد فٲیدٕ تُلُن۔ ؤلِو، اَسہِ سۭتۍ چھِ ییٚتہِ کینٛہہ جسمٲنی طور خاص یِم اَسہِ نوجوان چھِ ییٚتہِ۔ ؤلِو، یِہِنٛدۍ تاثرات زانو أسۍ، یِمن کۭتیاہ مُشکِلات ٲسۍ اَمہِ برونٛٹھ یِوان درپیش، تہٕ وۄنۍ آز یہِ سکوٗٹی یۄس یِمن فراہم آیہِ کرنہٕ، اَمہِ سۭتۍ کوتاہ آسٲیِش گژھِ یِمن، آرام میلہِ یِمن اورٕ یورٕ پکنس منٛز۔ اَسہِ ٲسۍ واریاہ مُشکِلات، مطلب، اَسہِ اوس کُنہِ جایہِ آسان گژھُن، أسۍ ٲسۍ نہٕ ہٮ۪کان یِتھ پٲٹھۍ، اَسہِ ٲس پٮ۪وان گٲڑۍ ژھانٛڈٕنۍ، مطلب، ییٚلہِ کُنہِ جایہِ نیرو یا بَنے گٲڑۍ نہ بَنے، کُنہِ ساتہٕ اوس نہٕ تُلان تہِ کانٛہہ کِہیٖنۍ، پَتہٕ اوس پٮ۪وان گَرٕ واپَس یُن ڈاکٹرَس تام، اوس گژھُن نہٕ کِہیٖنۍ۔ ضروٗری اوس اَسہِ یہِ سکوٗٹی، أسۍ حظ چھِ واریاہ شُکُر گُزار یِہِنٛدۍ، اَسہِ دِژٕکھ سکوٗٹی حظ۔ بیٚکِس پٮ۪ٹھ، مطلب، محتاج، وۄنۍ حظ چھِنہٕ اَسہِ کانٛہہ، مطلب، کانٛہہ تِژھ ٹٮ۪نشَن، مطلب، ییٚتٮ۪تھ أسۍ ہٮ۪کو گٔژھِتھ، ییٚتٮ۪تھ یَژھو، تَتٮ۪تھ ہٮ۪کو أسۍ آرام سان حظ گٔژھِتھ۔ أسۍ حظ چھِ واریاہ شُکُر گُزار گورمٮ۪نٛٹٕکۍ، یِمو حظ دِژ اَسہِ سکوٗٹی، شُکُر، أسۍ چھِ واریاہ شُکُر۔ واریاہ حظ واریاہ، کم سے کم مےٚ باسان 4-5 کِلوٗمیٖٹر اوس پٮ۪وان پایدَل وَسُن، تہٕ تَمہِ پَتہٕ اوس پٮ۪وان دُکانَس پٮ۪ٹھ گژھُن، پَتہٕ دُکانَس پٮ۪ٹھ شامَس گٔے، اگر بَنے گٲڑۍ، بَنے نہٕ، تیٚلہِ پیوٚو پٮ۪وان راتَس کَرُن ڈِلے تَتی دُکانسٕے پٮ۪ٹھ۔ أسۍ چھِ LG ایڈمِنِسٹریشنٕکۍ سٮ۪ٹھاہ شُکُر گُزار کہِ جناب محترم اَسہِ میلیو یہِ چیٖز گورمٮ۪نٛٹٕکۍ، بیٚیہِ یِم ڈِپارٹمٮ۪نٛٹٕکۍ، سوشَل ویلفیئرٕکۍ۔ تہٕ آز چھِ اَسہِ ییٚتہِ یِم سکوٗٹی یِوان پرٛووایڈ کرنہٕ حظ۔ تہٕ بہٕ حظ چھُس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار Social Welfare Department, District Administration تہٕ بیٚیہِ گورمٮ۪نٛٹ آف جموں اینڈ کشمیٖرُک، تہٕ یِمو اَسہِ یِم سکوٗٹی آز ییٚتہِ پرٛووایڈ کَرِ۔ تہٕ یِم سکوٗٹی صرف نہ حظ کَرَن اَسہِ پَکنَس پھیرنَس منٛز مدد، بلکہِ حظ ہٮ۪کو أسۍ اَمہِ سۭتۍ نَیہِ نَیہِ روزگار یا پَنٕنۍ تعلیٖم تہِ ہٮ۪کو أسۍ جٲری۔ یُس یہِ خاص کر سکوٗٹی چھِ یِوان، موٹرایزڈ ٹرٛاے سایکل یَتھ أسۍ وَنان چھِ، یہِ چھِ اَکھ سکیٖم ریہبِلٹیشن کونسلس منٛز۔ ریہبِلٹیشن کونسل چھُ سوشل ویلفیئرُک اَکھ ڈپارٹمنٹ۔ وِدِن ڈپارٹمنٹ چھُ اَکھ اَسہِ وِنٛگ، تہٕ یُس موٹرایزڈ ٹرٛاے سایکل چھُ دِوان یِمَن بَچَن یِم جسمٲنی طور ناخیز چھِ۔ یہِ سکیٖم چھُ پٔتمٮ۪ن 8-10 ؤرین پٮ۪ٹھ لاگوٗ، یہِ چھِ چلان۔ مگر پٔتمٮ۪ن اگر تُہۍ وٕچھِو، 8 ؤرین منٛز آسہِ اَسہِ 1600 سکوٗٹی دِژمٕژ، 1600 پلس۔ مگر یہِ چھُ گۄڈٕنِکۍ پھِرِ ییٚلہِ 3000، ایپراکسِمیٹلی 2800 پلس سکوٗٹی چھِ دِوان یہِ ڈپارٹمنٹ J&K یَس منٛز تِمن بچن، تِمن لوٗکن یِمو فارم آسہِ بوٚرمُت۔ سُہ فارم چھُ تِمن پراپرلی پٮ۪وان بَرُن ڈسٹرکٹ سوشل ویلفیئر آفیسرس نِش۔ ییٚمِس تہِ وٕنیُک تام میوٗلمُت آسہِ، سُہ گوٚو ٹھیٖک، ییٚمِس نہٕ میوٗل کینٛہہ، سُہ تہِ ہیٚکہِ گٔژھِتھ تہٕ فارم بٔرِتھ۔ ناظریٖن، تاثرات زٲنِو تُہۍ یِمن ہٕنٛدۍ، یِتھ پٲٹھۍ یِم خوشی ہُنٛد یِمو اظہار کوٚر زِ یِمو ووٚن تفصیٖلن زِ اَسہِ کۭتیاہ مُشکِلات ٲسۍ اَمہِ برونٛٹھ، یعنی یترٕنۍ پٮ۪وان تہٕ پیترٕنۍ پٮ۪وان، تہٕ آز یُس یِمن یہِ سکوٗٹی فراہم آیہِ کرنہٕ ڈپارٹمنٹ طرفہٕ، یُس سوشل ویلفیئر ڈپارٹمنٹ چھُ، یِتھ پٲٹھۍ آز ییٚتہِ ریہبِلٹیشن، یعنی یِم آفیسر افسران یور آمٕتۍ ٲسۍ، تِمو کوٚر باضٲبطہٕ یِمن یِم سکوٗٹی فراہم۔ یِمو کوٚر واریاہ خوشی ہُنٛد اظہار۔ وٕنکیٚس آز گٔے یِمن دِلی مسرت، یِتھ پٲٹھۍ یِمن اوٚتانۍ ٲسۍ یِم مایوٗس آسان، یِم ٲسۍ آسان، تَتھ وَنو أسۍ احساسِ کمتری ہٕنٛدۍ شِکار ٲسۍ یِم گٔمٕتۍ، یِم ٲسۍ ڈِپٮ۪نٛڈ روزان اَکھ أکِس پٮ۪ٹھ۔ تہٕ آز ییٚلہِ یِمن سکوٗٹی فراہمی کرنہٕ، اَمہِ سۭتۍ چھِ، یِمن آیہِ یِم فراہم کرنہٕ، تہٕ وۄنۍ آسن یِم اورٕ یورٕ ہٮ۪کان پانے پٔکِتھ، اورٕ یورٕ آسن یِم ہٮ۪کان پَنٕنۍ کام کاج کٔرِتھ۔ تہٕ یِمن یۄس اوٚتانۍ مُشکِل اوس یِوان، سُہ مُشکِلُک حل آو آز سرکار کہِ طرفہٕ کرنہٕ۔ یِم چھِ واریاہ شُکُر گُزار سرکارٕکۍ تہِ، محکمہ سوشل ویلفیئر ڈپارٹمنٹٕکۍ تہِ، تِکیازِ یِمن آو وقتاً فوقتاً یۄس یہِ دادرسی ٲس، یُس یہِ مُشکِل اوس یِمن، سُہ مُشکِل آو وٕنکیٚس حل کرنہٕ۔ تَتھ پٮ۪ٹھ آو سرکارن وِزِ وِزِ سوٗنٛچ تَتھ پٮ۪ٹھ سرکارن زِ یِم کِتھ پٲٹھۍ کَروکھ أسۍ، یعنی بااختیار کِتھ پٲٹھۍ بَناووکھ أسۍ أکِس، یعنی أکِس أرۍ دٔرۍ شخصس، افرادن کِتھ پٲٹھۍ بَناووکھ أسۍ یِم، تِم شانہٕ بشانہٕ پَکن یِم تِمن سۭتۍ۔ سُہ پہل آیہِ آز ڈپارٹمنٹٕکۍ طرفہٕ کرنہٕ، تہٕ یِہوٚے پرٛوسیس چھُ وٕنکیٚس ڈسٹرکٹ بارہمولاہَس منٛز یہِ چلان، یِتھ پٲٹھۍ یِمو تہِ یعنی ایپلاے کوٚرمُت چھُ اَمہِ سکوٗٹی خٲطرٕ، تِمن چھُ آز یِوان یہِ فراہم کرنہٕ۔ اَتھ سۭتۍ سۭتۍ چھِ یہِ تہِ ڈِمانڈ زِ اگر کٲنٛسہِ اَتھ مُتعلِق کانٛہہ جانکٲری آسہِ نہٕ کِہیٖنۍ، تِمن پَزِ وٕنکیٚس برونٛہہ کُن یُن۔ ڈپارٹمنٹٕکۍ ویب سایٹہٕ چھِ، ڈپارٹمنٹٕکۍ آفِس چھِ، تِمن پَزِ تُکُن رجوٗع کَرُن، تِمن پَزِ تَتہِ ایپلاے کَرُن، یِم وٕنکیٚس اَمہِ نِش محروٗم روٗدۍمٕتۍ چھِ، تہٕ تاکہِ تِمن ہیٚکہِ بر وقت تَمہِ ساتہٕ ایپلاے کٔرِتھ ہیٚکہِ تِمن یۄس تِمن پرٛوسیس آسہِ تَمہِ خٲطرٕ، تِم لوازمات آسن، تِم لوازمات کَرن تِم پوٗرٕ، تہٕ تَمہِ پَتہٕ یی تِمن یِتھَے پٲٹھۍ سکوٗٹی فراہم کرنہٕ، تاکہِ تِہِنٛدۍ مُشکِل تہِ گژھن حل۔ دِیِو بیٚکِس أکِس شُمارَس تام اِجازت۔ آداب۔ सुप्रीम कोर्ट में अनुच्छेद 370 को रद्द करने को चुनौती देने वाली याचिकाओं पर गुरुवार को सुनवाई हुई। केंद्र सरकार की ओर से दलीलें दी गई। अगली सुनवाई 28 अगस्त को होनी है। नेशनल फिल्म अवार्ड्स में कश्मीर फाइल्स को नरगिस दत्त पुरस्कार मिला। नेशनल इंटीग्रेशन पर सर्वश्रेष्ठ फिल्म का पुरस्कार दिया गया। कश्मीरी पंडितों पर हुए अत्याचार के बारे में है फिल्म। एलजी मनोज सिन्हा ने गरीबों को जमीन देने का विरोध करने वालों की आलोचना की। कहा, गरीबों को जमीन और घर देने में परेशानी क्यों हो रही है? जम्मू कश्मीर विकास की राह पर है। एलजी मनोज सिन्हा ने Gen Next Democracy Network Program के प्रतिनिधियों के साथ की बातचीत। जम्मू चैंबर ऑफ कॉमर्स ने शनिवार को जम्मू बंद की कॉल दी। चैंबर के अध्यक्ष अरुण गुप्ता ने टोल प्लाजा और स्मार्ट मीटर के प्रति सरकार के रवैये पर चिंता जताई। युवा राजपूत सभा के कार्यकर्ताओं की रिहाई की मांग को लेकर जम्मू पठानकोट हाईवे पर हुआ विरोध प्रदर्शन। करीब 1 घंटे तक हाईवे पर यातायात ठप रही। पुलिस के हस्तक्षेप के बाद हाईवे पर यातायात बहाल हो सकी। श्रीनगर स्मार्ट सिटी प्रोजेक्ट के तहत छह ई-बसों का ट्रायल रन शुरू। लाल चौक से निशात तक ट्रायल रन, फोरशोर रोड के रास्ते वापसी। एसएमसी कमिश्नर आमिर अतहर खान थे मौजूद। जम्मू नगर निगम के मेयर और वरिष्ठ बीजेपी नेता राजेंद्र शर्मा ने कहा है कि टोल प्लाजा और स्मार्ट मीटर को लेकर चल रहे विरोध का कोई न कोई समाधान जरूर निकलेगा। گراؤنڈ زیٖرو پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ پروفیسر رشید نازکی صٲبس مُتعلق تہٕ یِمن مُتعلق دِنۍ أسۍ تفصیٖلی زان۔ پروفیسر اسماعیل آشنا، تِکیازِ آشنا صٲبن چھُ واریاہ ٹایم گُزورمُت رشید نازکی صٲبس سۭتۍ، اُہُنٛد کلام وٕچھمُت، اُہُنٛد شٲعری وٕچھمُت، اُہٕنٛز نثر نگٲری وٕچھمٕژ۔ تہٕ ؤلِو وٕچھو پروفیسر اسماعیل آشنا صٲب کیٛاہ چھِ وَنان رشید نازکی صٲبس مُتعلق زِ یِم کۭتیاہ تھدِ پایِکۍ ادیٖب چھِ ٲسمٕتۍ۔ آشنا صٲب، أسۍ پرٛژھو تۄہہِ نازکی صٲبس مُتعلق۔ نازکی صٲبس سۭتۍ، نازکی صٲب کر گوٚو تۄہہِ ویُد؟ کر گوٚو مُلاقات نازکی صٲبس سۭتۍ؟ پتہٕ کٕم تعلقات ٲسۍ نازکی صٲبس سۭتۍ تۄہہِ؟ سید صٲب، گۄڈٕنیُک مُلاقات گوٚو تِمن سۭتۍ، بہٕ اوسُس 11thس پران، تَتہِ اوس 11thس منٛز، ہایر سیکنڈری بانڈی پورہ منٛز اوس اکھ فنکشن گژھان، ادبی فنکشن۔ تَتھ منٛز اوسُس بہٕ تہِ آمُت اَننہٕ، بہٕ اوسُس ییٚتہِ لٔڑکہٕ اکھ، شُر اکھ، ادیٖب اوسُس نہٕ بہٕ کینٛہہ، شٲعر اوسُس نہٕ بہٕ کینٛہہ، یہِ چھُ گۄڈٕنیُک واقعہ۔ اَتہِ سَمکھیو مےٚ جیل بابا صٲب۔ جیل بابا صٲب چھِ ییٚتی، جیل بابا صٲب چھِ ییٚتی ممبر اسمبلی تہِ روٗدمٕتۍ۔ ادبس سۭتۍ اوس تِمن زیادٕ دلچسپی۔ اَتہِ اوس نہٕ تٔمۍ، تٔمۍ کوٚر مےٚ نالہٕ موٚنٛد، نالہٕ موٚنٛد کٔرِتھ ترٛوونس نازکی صٲبس کُن۔ نازکی صٲبس دوٚپُن، یہِ چھُ نوٚو شٲعر، یہِ رٔچھِو، أمِس تھٲیزیو اَتھٕ پٮ۪ٹھ۔ تہٕ تَمہِ دۄہ پٮ۪ٹھٕ، یوٚتام تِم گُزریٛاے، بہٕ وَنہٕ یی، تِہُنٛد اَتھٕ روٗد مےٚ پٮ۪ٹھ۔ بہٕ چھُس واریاہ خۄش قسمت اِنسان سُہ، ییٚمۍ ساروی کھۄتہٕ زیادٕ وقت نازکی صٲبس سۭتۍ گُزور۔ وقت گُزارنٕکۍ چھِ زٕ طریٖقہٕ آسان۔ اَکھ گوٚو ژھۄپہٕ کٔرِتھ بیٚہمو تہٕ معاملہٕ گوٚو ختم، کٲنٛسہِ چھِ پرٛزنسہِ منٛز بیٚہمو۔ نہ، بیٛاکھ گوٚو بیٚہمو تہٕ شرکت کرو خیالاتن ہٕنٛز، خوابن ہٕنٛز، اساطیٖرن ہٕنٛز، میٹافورسن ہٕنٛز، سِملین ہٕنٛز، شٲعری ہٕنٛز، غزلٕچ، نظمٕچ، نثرٕچ کتھ کرو۔ یِم کتھٕ چھِ اَسہِ واریاہ کَرِمَژٕ تِمن سۭتۍ۔ بہٕ وَنہٕ نہٕ، مےٚ چھَنہٕ وَننٕچ ضروٗرت کینٛہہ، نازکی صٲب اوس عظیٖم شٲعر، اردو کیٛاہ کٲشُر۔ مےٚ چھُنہٕ یہِ تہِ وَننٕچ ضروٗرت کِہیٖنۍ کہِ تٔمۍ سُنٛد پروز، سُہ چھُ تیُتھ پویٹِک پروز، کٲنٛسہِ ہیوٚک نہٕ لیٖکھِتھ کینٛہہ، تِکیٛازِ یہِ چھِ سٲری زانان۔ مگر مےٚ چھِ یہِ کَتھ وَننٕچ زیادٕ ضروٗرت باسان، محسوٗس گژھان، سُہ اوس درویش۔ جس درویش کو میں نے اپنی آنکھوں سے دیکھا ہے، جس درویش کی صحبت میں میں بڑا ہوں، جس درویش کی صحبت میں آگے بڑھا ہوں۔ درویش سٕنٛز کانٛہہ کَتھ وَنو تۄہہِ، تَتھ منٛز چھُنہٕ، یا چھُنہٕ بیٚیہِ کٲنٛسہِ پَتہ کینٛہہ، یہِ چھُ اَکھ تیُتھ معاملہ یُس اَسہِ گُزریومُت چھُ۔ بہٕ گوٚوُس اَکہِ دۄہ نازک صٲب ٲسۍ لیکھان، ذِکرِ حبیب ٲسۍ نازک صٲب لیکھان۔ نازک صٲبُن ساروی کھۄتہٕ بوٚڑ کارنامو منٛز چھُ اَکھ بوٚڑ کارنامہٕ ذِکرِ حبیب۔ یہِ ذِکرِ حبیب نہ ہیٚکہِ لیکھِتھ کانٛہہ، نہ ہیٚچھ لیکھِتھ کٲنٛسہِ، تہٕ نہ چھُ آز لیکھان کانٛہہ۔ تیُتھ پروز چھُ اَمیُک، یُتھُے پروز اَمیُک پَران چھِ، یا چھُ پٮ۪وان جواہر لال نہروٗ یاد پویٹِک پروز، یا چھُ پٮ۪وان مولانا ابوالکلام آزاد یاد۔ ذِکرِ حبیب یِمو نہٕ پٔر، تِم چھِ بدقسمت۔ بہٕ چھُس تِمن گُزٲرِش کران زِ ذِکرِ حبیب گژھِ پَرُن یہِ ادبی طور، ادبی طور گژھِ وٕچھُن کہِ ذِکرِ حبیب کِتھ کٔنۍ چھِ ماچھِ ماچھ پرٛٮ۪تھ جایہِ۔ بہٕ کرٕ یہِ عرض، مےٚ پرُژھ اَکہِ دۄہ آس بہٕ نازک صٲبَس سَمکھِ تِہُنٛد گرٕ۔ تِم ٲسۍ، مےٚ ییٚلہِ تِہنٛدِس کمرَس دروازٕ کھوٗل وارٕ وارٕ، تِم ٲسۍ ژادر کَلَس پٮ۪ٹھ رٔٹِتھ یِتھ کٔنۍ بِہِتھ۔ شۄنٛگِتھ ٲسۍ نہٕ کینٛہہ، ہُشار ٲسۍ، مگر ژادر ٲسٕکھ بٕتھِس پٮ۪ٹھ ترٛٲومٕژ۔ میون ناک بوٗزُکھ تہٕ ژادر وٲجِکھ بۄن تہٕ پرٛژھان بیٚہہ پَتھر۔ مےٚ پرٛژھمَس، تُہۍ کیٛازِ آز اَتھ حالتَس منٛز بِہِتھ؟ دوٚپُن، بہٕ چھُسے لیکھان ذِکرِ حبیب، مگر بہٕ ہسا چھُس ذِکرِ حبیب کِس سلسلس منٛز تَتھ مقامَس پٮ۪ٹھ ووتمُت، یَتھ معراج چھِ، معراج سپدان چھُ۔ معراجُک سُہ لمحہ یَتھ خداے تعالیٰ تہٕ جناب رسول پاک صلی اللہ علیہ وسلم آمنے سامنے چھِ۔ بہٕ ہسا چھُس یَتھ اُلجھنَس منٛز کہِ بہٕ کِتھ کٔنۍ کَرٕ یہِ بیان، تِکیٛازِ ییٚمہِ سۭتۍ چھَنہٕ میٛٲنۍ ایٚکسپیٖریَنس کینٛہہ۔ مےٚ ووٚن تِمَن، مےٚ کوٚر اتفاق تِمَن سۭتۍ، ییٚمہِ ساتہٕ مِلٹَنَن پیراڈایز لاسٹ لیٚچھ، تٔمۍ لیوٚکھ تِژھٕے ہن ہیوٚک سُہ لیٖکھِتھ، یہِ تٔمِس اِنسٲنی تجرُبَس منٛز آو۔ چوٗنٛکہِ معراج چھُنہٕ اِنسٲنی تجرُبٕچ کَتھ کینٛہہ۔ نبی چھُنہٕ احاطس منٛز اِنوالو کینٛہہ۔ رسول صلی اللہ علیہ وسلم چھُنہٕ احاطس منٛز، ہیٚکہِ نہٕ تِمَن کٕہٕنۍ ؤنِتھ، تِکیٛازِ تِمَن چھِ تِم تجرُبات، یِم نہٕ بشری تجرُبات چھِ کینٛہہ، یِم نوٗرٲنی تجرُبات چھِ، تِم لافٲنی تجرُبات چھِ۔ أسۍ ہٮ۪کوا یہِ ؤنِتھ، اسماعیل صٲب چھُ روٗدمُت نازکی صٲبَس شٲگِرد تہٕ تِم چھِ تۄہہِ اُستاد روٗدمٕتۍ، یہِ چھا صحیح اگر أسۍ یہِ وَنو؟ اَسہِ ٲس نہٕ تِژھ شاگردی تہٕ تِژھ اُستٲدی کینٛہہ، یَتھ منٛز ٹریننگ آسہِ ہے، تربیت آسہِ ہے، نہ۔ بلکہِ براہ راست ٲس خۄش قسمتی یہِ کہِ تِہُنٛد گرٕ واژے ٲسۍ، تِہنٛز خاندارنۍ بوب ٲس چاے اَنان، نازک صٲب اوس کَتھ شروٗع کران، اَسہِ تہِ ٲس آزٲدی کانٛہہ تہِ کَتھ کرنٕچ۔ مےٚ چھُ باسان، تٔمۍ سٕنٛزِ صحبت سۭتۍ، تٔمۍ سٕنٛدِس منٛز بِہِتھ، مےٚ چھِ اَسہِ خوشبوٗ۔ کلام تُہُنٛد تِمو وٕچھمُت، تۄہہِ ہوومُت تِمَن پَنُن کلام، تہٕ تُہۍ، کیٛازِ تُہۍ چھِو وَنان، بہٕ اوسُس 11thس پَران، ییٚمہِ ساتہٕ تُہۍ شٲعری لٲجِو کَرٕنۍ، پَتہٕ گوٚو تۄہہِ نازکی صٲبَس سۭتۍ تعارُف۔ تُہُنٛد کلام ٲسیا تِم وٕچھان تُہۍ؟ پَتہٕ روٗدُس بہٕ تِمَن سۭتۍ پَکان تہٕ بہٕ روٗدُس شٲعری ہِنٛدِس دُنیاہَس منٛز، شٲعری ہِنٛز جایہِ برونٛٹھ پَکان۔ بہٕ اوسُس تِمَن پَنٕنۍ غزل بوزناوان، بہٕ اوسُس تِمَن پَنٕنۍ نظم بوزناوان۔ تِم ٲسۍ سٮ۪ٹھاہ خۄش گژھان میٛٲنۍ غزل بوٗزِتھ، میٛٲنۍ نظم بوٗزِتھ، تِکیٛازِ تَتھ منٛز ٲس تَمہِ ساتہٕ تہِ جدت، یا یُس زَن ماڈرن سینسِبِلٹی چھِ، ماڈرن سینسِبِلٹی چھِ، تَتھ منٛز چھُ سُہ ماڈرن سینسِبِلٹی۔ مگر نازکی صٲب چھُ گۄڈٕنیُک سُہ سٮ۪ٹھاہ بوٚڑ درویش، سٮ۪ٹھاہ بوٚڑ ادیٖب، سٮ۪ٹھاہ بوٚڑ شٲعر، ییٚمۍ اسماعیل آشنا پرٛزنوو ایز اسماعیل آشنا۔ کُنہِ جایہِ رہنُمٲیی تہِ تِمو کٔرمٕژ، کیٛازِ ہٮ۪کان چھِ ٲسِتھ، اگر تُہۍ تِم سیٖنیَر ٲسِو، کُنہِ جایہِ ووٚنمُت کہِ یہِ وَتھ کٔرِو اختیار، ہُہ وَتھ، تہِ کینٛژھا سَپُدمُت؟ تہِ ووٚننم نہٕ کینٛہہ، مگر یِم تِم تجرُبات اَسہِ سۭتۍ شٲمِل کران ٲسۍ، تَس اوس باسان پننہِ جایہِ کہِ یِم چھِ میٛٲنۍ تجرُبات شیئر کران۔ یِمن سۭتۍ چھِ خۄداے تعالیٰ ہن سُہ صلٲحیت دِژمٕژ، بہٕ یی یِمن وَنہٕ، تہِ چھِ یِم سمجھان۔ تِکیٛازِ نازکی صٲب اوس نہٕ لۄکٹہِ درجُک سُہ شٲعر کینٛہہ، سُہ اوس عالمی درجُک شٲعر، سُہ اوس لافٲنی، سُہ اوس نوٗرٲنی شٲعر، سُہ اوس نہٕ معموٗلی لیکھن وول کینٛہہ، سُہ سُہ اوس واریاہ بوٚڑ عٲلِم۔ تٔمِس عربی یَس پٮ۪ٹھ، انگریزی یَس پٮ۪ٹھ، کٲشرِس پٮ۪ٹھ زبردست نظر۔ تہٕ زبردست تجربہٕ أمۍ سٕنٛدِ زندگی ہٕنٛدٮ۪ن زبردست تجرباتن پٮ۪ٹھ ٲس نظر۔ مگر سُہ اوس ہیٚچھناوان اوس تٔمِس مطلب طریٖقہٕ، تٔمۍ سٕنٛدِس صحبتس منٛز بِہِتھ، یِم کلام سُہ کران اوس، تِم ٲسۍ أسۍ بوزان۔ تہٕ أسۍ ٲسۍ آزٲدی سان تِمن کلامن یورٕ پنٕنۍ کلام ونان۔ یُس یہِ گرُپ تُہُنٛد اوس بیٚہوان نازکی صٲبَس سۭتۍ، اَتھ منٛز کَم کَم ٲسۍ تَمہِ ساتہٕ آسان موٗجوٗد؟ اکثر اوس آسان مےٚ سۭتۍ پروفیسر حیات عامر حسینی، بیٚیہِ اوس آسان علی محمد اسیٖر کھُرسُک، أسۍ ٲسۍ ترٛےٚ دوس، ترٛیٚشوَے دوس ٲسۍ أمِس نِش یِوان، دروازٕ اوس بوٚد گژھان، بوبہٕ اوس چاے اَنان، نازک صٲب اوس کلام شروٗع کران، یا اوس دَپان، "ہے، آشنا بوز سا غزل، آشنا بوز سا غزل، آشنا بوز سا نظم۔" سُہ اوس خۄش گژھان۔ تٔمۍ چھَنہٕ سانہِ وَتہٕ رُکایمَژ کینٛہہ، تٔمۍ چھِ سانہِ وَتہٕ یَلہٕ ترٛایمَژ۔ تٔمۍ چھِ سون شخصیت نِکھٲرمٕژ۔ تٔمِس بِہِتھ ٲسۍ زَن تہِ پھۄلان گُلابَن ہٕنٛدۍ پٲٹھۍ۔ تٔمۍ کٔر زِندگی تجربات، تَتھ اوس بیٛاکھ وجہ تہِ سید صٲب۔ شاید اوس نہٕ تَس بیٚیہِ کٕہٕنۍ میسر بنڈپوٗرِس منٛز، ییٚمِس سُہ وَنہِ، ییٚمِس سُہ بایہِ، ییٚمِس بٲوِتھ تَس احساس گژھِ ہے کہِ نا، أمۍ بوزنوو۔ تِم بوزَن وٲلۍ چھِ وَنان، مےٚ تہِ چھِ یہِ ذٲتی طور شِکایت۔ بہٕ پَنٕنۍ پویٹری، بہٕ چھُس لیکھان اِنگلِشَس منٛز پویٹری، کٲشرِس منٛز پویٹری، اُردوَس منٛز۔ مگر بوزَن وول کُس چھُ؟ سننے والا کون ہے؟ ان کے لیے ایک کرب تھا نازک صاحب کے لیے، ایک درد تھا ان کے لیے، ایک عذاب بھی تھا، فنی عذاب۔ سمجھنے والا کوئی نہیں تھا، سننے والا کوئی نہیں تھا۔ انسان تھے وہ، بشر تھے وہ، اکیلے رہ نہیں پاتے تھے۔ اور ہماری کمپنی جو اس کے لیے تھی، میں سمجھتا ہوں آج یہِ ٲس بڑٕ اَصٕل۔ سٲنۍ کمپنی تٔمۍ سۭتۍ کٔر، ٲس سٮ۪ٹھاہ اَثر تٔمۍ کٔر، تِکیٛازِ تِم ٲسۍ اَسہِ پَنٕنۍ غزل پَران، بوزناوان، یہِ زٲنِتھ کہِ أمۍ بوزنوو، یِمَن یِیہِ سَمٕجھ، یِم کَرَن محسوٗس۔ نازکی صٲب چھُ دُنیاہُک، صرف سب کنٹیننٹُک نہٕ کینٛہہ، ییٚلہِ بہٕ وٕچھان چھُس فن کیو معیارو، نازکی صٲب چھُ عالمُک، سارے دُنیاہُک واریاہ بوٚڑ ادیٖب، واریاہ بوٚڑ شٲعر۔ یِم ٲسۍ پروفیسر اسماعیل آشنا، یِمو ووٚن زِ ییٚمہِ ساتہٕ یِم 11th ٲسۍ پران، تَمہِ ساتہٕ چھِ یِم پنُن کلام ہٮ۪تھ رشید نازکی صٲبس گٔمٕتۍ۔ یِمو ووٚن زِ یُس یہِ أمۍ سٕنٛز نثر نگٲری یا شٲعری چھِ، سُہ کۭتیاہ تھدِ پایہِ چھِ۔ اُہُنٛد وَنُن اوس یہِ زِ وٕنکیٚنس ہسا چھُنہٕ بنڈپورِ یُتھ کانٛہہ بوٚڑ شٲعر کینٛہہ، ییٚمہِ سطحُک پروفیسر رشید نازکی صٲب چھُ روٗدمُت۔ یِمو تھٲو یہِ اُمید زِ یِم تہِ ییٚتِکۍ شعرا یا باقی ادیٖب حضرات چھِ، تِم پکناوَن نازکی صٲبُن سُہ مِشن برونٛہہ کُن، یُس تِمو کٲشرِس ادبس یا زبانہِ باپتھ آیتن چھُ وُنِس تام تھوٚومُت یا یُس تِمو کوٗشِش چھِ کٔرمٕژ اتھ زبانہِ فروغ دِنہٕ باپتھ۔ أسۍ تھاوو وۄمید یِم ییٚتِکۍ ادیٖب تہٕ شعرا حضرات چھِ، تِم پکناوَن نازکی صٲبُن مِشن برونٛہہ کُن۔ نیوز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔ تُہۍ چھِو نیوز 18 گراؤنڈ رپورٹ وٕچھان تہٕ گراؤنڈ رپورٹ کِس أزکِس شُمارس منٛز کرو أسۍ ضلعہٕ بنڈپورِ پٮ۪ٹھ کتھ، نٔوۍ نٔرۍ علاقٕچ۔ أسۍ چھِ آز یتھ علاقس منٛز آمٕتۍ، ییٚتہِ کٮ۪ن مُقٲمی لُکن ہُنٛد وَنُن چھُ کہِ یتھ علاقس منٛز چھِ اکھ نالہٕ گُزران، یتھ نالس اکھ فلڈ چینل باضٲبطہٕ بنٲیِتھ، یُتھُے یہِ گیٹ امیُک بنٛد چھِ کران، یُتھُے اتھ چھُ آب گژھان واریاہ زیادٕ تہٕ اتھ منٛز چھِ فاوُل سمیل وۄتھان، اتھ چھِ بیڈ سمیل وۄتھان، ییٚمہِ کہِ وجہ سۭتۍ ییٚتہِ بٮ۪مارِ پھٔہلیمژٕ چھِ۔ تہٕ یِم خواتیٖن ییٚتہِ تُہۍ وٕچھان چھِو، یِم چھِ آز سڑکہِ پٮ۪ٹھ آمژٕ، یِمن نِش یژھو أسۍ زانُن کہِ کیٛاہ مسلہٕ چھِ، کۭتیاہ مُشکِلات چھِ یِمن اَمہِ سۭتۍ گژھان۔ تہٕ کینٛہہ خواتیٖن چھِ اَسہِ سۭتۍ، تُہۍ ؤنۍ تو گۄڈٕ حظ پَنُن ناو تہٕ کُس علاقہٕ چھُ حظ؟ یہِ حظ چھُ نٔنی نارا، مےٚ چھُ ناو ظریفہ جبیٖن۔ کیٛاہ مسلہٕ چھُ؟ اَسہِ حظ چھُ مسلہٕ یہِ، اَسہِ چھُ یہِ نال، أسۍ چھِ یَتھ پٮ۪ٹھ بانہٕ تہِ چھَلان، پَلو تہِ چھَلان، سورُے کینٛہہ کران، شُرۍ سرٛان تہِ کران، شُرۍ چھِ، أسۍ چھِ ترٛیش تہِ اَتٮ۪ن چٮ۪وان، پَتہٕ چھِ، آز چھِ وایرس چلان، اَسہِ چھِ شُرۍ بٮ۪مار گژھان، اَسہِ چھِ واریاہ شُرۍ گژھان بٮ۪مار، نتیٖجہٕ چھِ واتان، اَسہِ چھِ حالت گژھان خراب۔ اَسہِ حظ چھِ سر اکثر یِوان یہِ بنٛد کرنہٕ، اکثر چھِ اَسہِ یِم بنٛد کران۔ وۄنۍ ٲسۍ أسۍ نلکٕچ ترٛیش رَٹان، نلکَس تہِ چھِ آز آب کم یِوان، سُہ چھُنہٕ ترٛیش تہِ برابر اَسہِ روزان۔ سون مقصد چھُ یی، اَسہِ روزن ہمیشہِ خٲلی یہِ نال یَلہٕ۔ بنٛد گژھِ نہٕ یہِ ہمیشہِ گژھُن کِہیٖنۍ، بیٚیہِ گژھِ اَسہِ نَلکَن تہِ آب یُن اَصٕل پٲٹھۍ، اَسہِ گژھِ یَتھ تہِ روزُن ہمیشہِ آب، کیٛازِ سٲنۍ شُرۍ چھِ سکوٗل پَتہٕ یِوان ٹِکہِ وَسان سرٛان کَران، تِم چھِ گَرٕ کھَسان، تِمَن چھِ نیران کَشُن، تِم چھِ بٮ۪مار گژھان۔ اَمہِ کہِ آبہٕ سۭتۍ۔ اَمہِ کہِ آبہٕ سۭتۍ، ییٚلہِ یہِ بنٛد چھُ گژھان، تۄہہِ اگر حظ اوٚتام 10 مِنَٹ برونٛٹھ یِیِو، ییٚتٮ۪ن اوس تیوٗتاہ بدبوٗ یِوان، ییٚتٮ۪ن اوس تیوٗتاہ مُشُک یِوان، ییٚتٮ۪ن ٲس تیٖژاہ حالات خراب، ییٚتٮ۪ن اوس نہٕ کَلَس پٮ۪ٹھ بَنان بِہنُے۔ چلو شُکریہ اَسہِ سۭتۍ کَتھ۔ تُہۍ ؤنۍ تو حظ کیٛاہ مسلہٕ؟ وٕچھ حظ، اَسہِ چھُ یہِ مانَسبَلُک آب، یہِ چھُ سارنٕے جایَن اَصٕل آب، چھُنہٕ حظ؟ وۄنۍ ییٚلہِ اَسی ووٚتھ پھَکھ، أسۍ مارو نہ ییٚتنَس أنٛدرٕ کَنۍ۔ وۄنۍ سکوٗل چھِ یِوان بَچہِ، تِم چھِ وَسان سرٛان، تِمَن چھُ پَتہٕ نیران سُہ کَشُن۔ کَشُن چھُنہٕ، بٮ۪مار چھِ گژھان، آب چھِ کھٮ۪وان، اِنفٮ۪کشَن چھِ گژھان، اِنفٮ۪کشَن چھِ گژھان، بوٗزتھٕ حظ؟ نوٚمَکھ اَصٕل دان پھٔلۍ وان پھٔلۍ ٲسۍ پٮ۪وان زٔمیٖندارَن، اَسہِ چھُنہٕ زٔمیٖن کِہیٖنۍ، مگر تَتھ کھوٚت پیٚٹھۍ آب، تَتھ ژھٕنُن بَلاے، وۄنۍ کیٛاہ کَرو؟ مگر ییٚلہِ بٮ۪مار گژھو، پَتہٕ کیٛاہ لَگہِ سُہ بَتہٕ تہٕ ہُہ؟ اَدٕ کیٛاہ، اَسہِ چھِ گژھان شُرۍ بٮ۪مار، اَسہِ گژھِ نَلکہٕ تہِ روزُن آب یَلہٕ۔ بیٚیہِ وٕچھ حظ، یِم چھِ نیٚبرِمٮ۪ن تھاوان ٹوٗرِسٹ شیٖرِتھ، تھٲیِن اَصٕل، مگر سون پاے تہِ کٔرِن، سون پاے تہِ، أسۍ کَتھ کُن گژھو؟ نَلکَن چھُنہٕ آب آسان، شُرۍ چھِ اورٕ یِوان، تِمَن چھُ پَتہٕ نیران سُہ خۄشکی ییٚتہِ، یِمَن اَتھَن نَرٮ۪ن، اورٕ یِوان تہٕ یٔڈ کَران دَگ۔ تۄہہِ کٔرٕو نا کٲنٛسہِ افسرس سۭتۍ ییٚتہِ کَتھ؟ سُمبلس منٛز چھُو تۄہہِ تحصیٖل ییٚتہِ، تۄہہِ چھُو تَتہِ افسر بیٚہوان، SDM چھُ، تِمن نِش گوٚو نا تُہۍ اَتھ؟ نہ، أسۍ گٔے نہٕ اَتھ مُتعلِق تِمن نِش کِہیٖنۍ، ہا؟ أسۍ گٔے نہٕ کِہیٖنۍ، اَہَن حظ، آ۔ تِمن نِش گٔے، تِم چھِنہٕ کَران تاپہٕ کَتھ کِہیٖنۍ۔ یِوان تہٕ نیران، یہِ کَران بنٛد۔ تِم چھِ تھاوان ٹوٗرِسٹ، تھاوان چھِ أسۍ گیٹ بنٛد۔ وَلہٕ حظ، تُہۍ ؤنۍ تو، تُہۍ ؤنِو، کیٛاہ چھُو تُہۍ یَژھان وَنُن؟ لطیفہ، أسۍ حظ چھِ وَنان، اَسہِ گوٚژھ یہِ نالہٕ روزُن یَلہٕ، کیٛازِ اَسہِ چھِ واریاہ پرٛابلِم گٔے اَسہِ نالہٕ بنٛد کرنہٕ سۭتۍ۔ کٲفی، تُہۍ دِیِو پانہٕ تہِ نظر، تُہۍ پھِرِو کیمرا اُکُن، تُہۍ وٕچھِو بدبو کۭژاہ چھِ یِوان۔ اَسہِ چھُنہٕ، وٕنکیٚس چھُنہٕ صاف۔ تُہۍ وٕچھِو نِشان کوٚتَن تام چھُ اَسہِ بنٛد۔ اَسہِ کوٚر دھرنا، اَدٕ کوٚرُکھ اَسہِ بنٛد، اَدٕ ترٛووُکھ یَلہٕ۔ اَسہِ کوٚرُکھ صفٲیی، مگر اَسہِ آو نہٕ نتیٖجہ کِہیٖنۍ۔ کیٛازِ اَسہِ چھُنہٕ نَلکَن آسان خاص آب کِہیٖنۍ، یِوان چھُ، مگر زیادٕ چھُنہٕ یِوان آب کِہیٖنۍ۔ پَتہٕ چھِ أسۍ آسان بانہٕ چھَلنہِ، پَلو چھَلنہِ، ییٚلہِ اَتہِ مُشُک ووٚتھ پَلوَن، بَچَن گوٚو اِنفیکشَن، أسۍ چھِنہٕ ہٮ۪کان پَتہٕ اور ؤسِتھ کِہیٖنۍ۔ تُہۍ وٕچھِو سٲنۍ حالات کوٚت چھِ وٲژمٕژ۔ نَتہٕ ٲسۍ وَنان نٔنۍ نورٕے یوت چھُ اَصٕل۔ کیٛاہ اپیٖل روزِ لاسٹَس پٮ۪ٹھ؟ آ، أسۍ چھِ وَنان اپیٖل کَران، اپیٖل کَران، اَسہِ ترٛٲیِو سا گیٹ یَلہٕ، اَسہِ ترٛٲیِو گیٹ یَلہٕ۔ بَس یِہوٚے چھِ أسۍ وَنان، اپیٖل کَران۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ ناظریٖن، أسۍ ٲسۍ یِمَن سۭتۍ کَتھ کَران۔ یَتھ علاقَس منٛز ٲسۍ آمٕتۍ ییٚتہِ کینٛہہ خواتیٖن آسہٕ، مُقٲمی خواتیٖن۔ یِہُنٛد وَنُن چھُ، یَپٲرۍ یۄس یہِ فُلَر چَنَل چھِ، بیسِکلی چھِ یہِ مانَسبَل پٮ۪ٹھ، یہِ چھُ اَکھ ٹوٗرِسٹ سپاٹ۔ مانَسبَل لیک منٛز چھُ نیران یَپٲرۍ اَکھ فُلَر چَنَل اَکھ، ڈِواٹرِنٛگ پٔرپَز خٲطرٕ۔ تَتہِ چھُ آب یَتھ منٛز یِوان، یہِ چھُ پَتہٕ ڈِسپوز آف یِوان کَرنہٕ جہلِمَس منٛز۔ مگر یِہُنٛد وَنُن چھُ، ییٚلہِ یہِ بنٛد چھِ گژھان، اَتھ چھُ واریاہ زیادٕ مقدارَس منٛز آب ہُران، تہٕ ییٚمہِ کہِ سبب اَتھ فاوُل سٕمیل چھِ یِوان، اَتھ چھِ بیڈ سٕمیل وۄتھان تہٕ بٮ۪مارِ چھِ علاقَس منٛز پھٔہلان۔ یِہُنٛد چھُ یِہوٚے مُطالبہٕ کہِ یِم چھِ یَژھان کہِ یُس یہِ آب چھُ، یہِ گژھِ ہمیشہِ جٲری روزُن، یہِ گژھِ نہٕ بنٛد گژھُن کِہیٖنۍ، یہِ گژھِ نہٕ ہُرُن کِہیٖنۍ۔ یُس یہِ گیٹ چھُ اَمیُک، اَتھ چھُ باضٲبطہٕ اَکھ گیٹ، اَکھ چَنَل اَکھ، یہِ گوٚژھ نہٕ سُہ کٕلوز یُن کرنہٕ کِہیٖنۍ، یہِ گژھِ ہمیشہِ یِتھَے پٲٹھۍ جہلِمَس منٛز ڈِسپوز آف یُن کرنہٕ، تاکہِ یِہِنٛدۍ مُشکِلات یِم چھِ، تِم تہِ گژھن دوٗر۔ نیوز 18 خٲطرٕ سوناواری پٮ۪ٹھ ساجد رسول۔